آ، أمۍ بیگمہِ اَنے یہِ رانٛٹَس أنِن یور۔ أمۍ اَنے یہِ خبر کۄس واتٕچ خبر کَتہِ پٮ۪ٹھ تُلِتھ، یۄس میٲنِس مسلس منٛز آیہِ پنٕنۍ زنٛگ ترٛاونہِ۔ أمِس چھَنہٕ مگر پَے، أمِس نِمہٕ بہٕ یہِ زنٛگٕے ٹکہٕ پھٕٹرٲوِتھ۔ أمِس تُلہٕ بہٕ سُہ دود، یُس نہٕ أمِس زانٛہہ تہِ بَلہِ۔ وۄنۍ گٔے حد۔ اوٚتَس تامَتھ ہیٚژو مےٚ بدلہٕ، اوٚتَس تامَتھ ہیٚژو مےٚ بس أمِس بادشاہ تہٕ بیگم سٕنٛدِس نیٚچوِسٕے یوت۔ مگر وۄنۍ رَٹَکھ بہٕ سٲری یِم پننِس زالَس منٛز۔ وۄنۍ دِمہٕ بہٕ سارنٕے یِمَن تیُتھ زہر، تیُتھ دود تُلہٕ بہٕ وۄنۍ یَتھ محل خانَس منٛز زِ یہِ گوٚژھ اَکھ کھنڈر بَنُن، کھنڈر۔ یور گژھن نہٕ جانور تانۍ اَژٕنۍ ٲلۍ بناونہِ کِہیٖنۍ نہٕ۔ یَتھ تھاوٕ بہٕ تیُتھ اول بنٲیِتھ، تیُتھ وَر تہٕ تیُتھ زۄرل زال دِمہٕ بہٕ یَتھ وۄنۍ دٲرِتھ۔ یِمَن چھَنہٕ پَے۔ مےٚ باسان، مےٚ پَزِ وۄنۍ پَنٕنۍ کاروٲیی شروٗع کَرٕنۍ۔ ییٚتہِ تہِ چھِ مےٚ باسان، اگر أمِس کورِ لٔج پَتہ زِ مسلہٕ کیٛاہ چھُ تہٕ مےٚ ما گژھِ پرٛابلِم، بادشاہَس اگر خبر لٔج تہٕ مےٚ ما یِیہِ سزا دِنہٕ۔ تَمہِ برونٛٹھٕے ژھٕنہٕ بہٕ سٲلِم کاروٲیی کٔرِتھ۔ أمِس ما چھِ پَے بہٕ کۄس بَلاے چھَس تہٕ مےٚ کِتھ کٲٹھۍ روٚٹ، مےٚ کِتھ کٲٹھۍ دِژ بٮ۪مٲرۍ دٲرِتھ أمِس بادشاہ سٕنٛدِس نیٚچوِس۔ مےٚ پٮ۪ٹھ چھُنہٕ کانٛہہ شک تہِ کران کِہیٖنۍ نہٕ۔ آ، مےٚ گٔے 50 ؤری یَتھ گَرَس منٛز، یَتھ محل خانَس منٛز کٲم کران۔ مےٚ پٮ۪ٹھ کُس کرِ ٲخٕر شک؟ دوٚپمو حظ آنٹی، دوٚپمو یۄس یہِ بوبہٕ چھَنہٕ حظ ییٚتہِ، مےٚ نہ حظ چھَنہٕ یہِ ٹھیٖک باسان بِلکُل تہِ کِہیٖنۍ نہٕ۔ أہٕنٛزَن کَتھَن منٛز حظ چھُ مےٚ باسان سُہ زہر، سُہ زہر کیٛاہ حظ وَنو بہٕ تۄہہِ۔ بہٕ حظ چھَس دَپان، خبر دِل حظ چھُم دِوان گوٲہی زِ أمِس منٛز چھُ کیٛاہ تام راز چھُپِتھ۔ اَتَے کورِ دوٚپمَے نا، یِژھ غلطی نہ کٔرۍزِن بوزتھا۔ اَتَے تٔمے چھُ أسۍ، کیٛاہ وَنَے، سۄے چھِ زَن اَسہِ ماجہِ ہِنٛدۍ پٲٹھۍ۔ سۄے چھِ زَن یَتھ گَرَس منٛز اَکھ زِٹھ، تِتھَے کٲٹھۍ حظ چھِ سۄ اَسہِ پالان بوزتھے۔ سون حال چال پرٛژھان۔ سۄ حظ چھِ یَتھ گَرَس منٛز نوکرٲنۍ۔ مگر أسۍ حظ چھِ تٔمِس سٲری بوبہٕ وَنان۔ کیٛازِ؟ کیٛازِ لَگہِ بَلاے، سۄ حظ چھِ بٔڑِس درجَس منٛز۔ ہَتہٕ حظ کیٛاہ وَنَے، سۄ حظ چھِ دُعا دۄے خٲرا کَران۔ دوٚپمَے کورے، یہِ نہ یۄس غلطے کَرَکھ ژٕ، ژٕ کَرَکھ تٔمِس پٮ۪ٹھ شک۔ سۄ نہ چھے نہٕ یہِ، سۄ حظ چھِ اَصٕل، اَصٕل حظ چھےٚ سۄ بوبہٕ۔ بہٕ حظ چھَس معٲفی منٛگان آنٹی، مگر مےٚ حظ باسیوم پَنٕنۍ کِنۍ ٹھیٖک زِ مےٚ نہ حظ چھُنہٕ دِل دِوان گوٲہی کِہیٖنۍ زِ سۄ چھِ ٹھیٖک۔ چلو، چلو، بہٕ حظ چھَس تَمہِ پَتہٕ تہِ معذرت کَران تۄہہِ نِش۔ کینٛہہ نہ چھُنہٕ کورِ، دوٚپمَے ٲخٕر ژٕ چھَکھ پننہِ کٲم کَران۔ وَلَے کینٛہہ نہ چھُنہٕ۔ دوٚپمَے، یِم حظ چھِ سٲری پننہِ بٲژ یَتھ محلہٕ خانَس منٛز بوزتھا۔ ییٚتہِ نہ چھُنہٕ وۄپَر کٕہٕنۍ تہِ یُس تیر ہیٚکہِ ترٛٲوِتھ سیٖنَس منٛز بوزتھا یا کمرَس۔ ما ہےٚ ٹٮ۪نشَن، یِم حظ چھِ سٲری پَنٕنۍ۔ بس ژٕ کَرتَن یہِ میون اولاد، أمِس دِتَے ژٕ تھوڑا بہت نظر۔ أمِس وٕچھ تہٕ أمِس کیٛاہ دٔلیٖل چھِ۔ کٕہٕنۍ نہ چھُنہٕ ہٮ۪کان أمِس ٹھیٖک کٔرِتھ۔ واے میانہِ خۄدا صٲبا، کِتھ کٲٹھۍ چھُ یہِ میون اولاد، ییٚمِس زَن یہِ تخت اوس سنبھالُن، سُہ کِتھ کٲٹھۍ چھُ وٕنکیٚس تَتھ بیڈَس پٮ۪ٹھ تہٕ تَتھ بِستَرَس پٮ۪ٹھ بِہِتھ؟ یہِ چھا اِنصاف؟ میانہِ خۄدا صٲبا، از تامَتھ کوٚر مےٚ دۄہَے اِنصاف، عدل تھووُم قٲیِم، کٲنٛسہِ پٮ۪ٹھ دیُتُم نہٕ ظُلم گژھنہٕ۔ ییٚمۍ تہِ کٲنٛسہِ ظُلم ہیٚژو کَرُن، تٔمِس نیوٗم سر قلم کٔرِتھ چانہِ مدتہٕ سۭتۍ۔ مگر میانہِ خۄدا صٲبا، وۄنۍ چھُ مےٚ باسان زِ بہٕ ہٮ۪کہٕ نہٕ یہِ تخت تہِ سنبھٲلِتھ بِلکُل تہِ کِہیٖنۍ۔ مگر میون اولاد گوٚژھ آسُن ٹھیٖک۔ میانہِ خۄدا صٲبا، ژٕ وٕچھ میٲنۍ بیگم کِتھ کٲٹھۍ چھِ وَدان آسان، کِتھ کٲٹھۍ چھِ دُعا کران، گرٕ پتہٕ گرٕ چھِ پھیران زِ یہِ اولاد سون گوٚژھ ٹھیٖک گژھُن۔ خبر کیٛاہ دٔلیٖل چھَس۔ وۄنۍ چھی خۄدا صٲبا ژےٚ حوالہٕ۔ وۄنۍ کر تہٕ پننُے کینٛہہ چارٕ، پننُے کینٛہہ چارٕ کر تہٕ۔ اتا بادشاہ، ژےٚ کرے بہٕ پانے چارٕ بوزتھا۔ از راتس ہاوے ژےٚ بہٕ ٹِپراے کیٛاہ تُلے ژےٚ بہٕ سٲرسٕے پانس۔ از اوٚنُے مےٚ ژےٚ سُہ دوا، یہِ چھکہٕ بہٕ یتھ سٲرسٕے حویلی۔ بوزتھا، ژٕ یِکھ تِتھ کٲٹھۍ زالس منٛز ولنہٕ۔ ژٕ چھُکھ وَنان عدل تہٕ اِنصاف، ژےٚ سۭتۍ کَرٕ بہٕ پانَے اِنصاف پانَے۔ ژےٚ تارَے بہٕ فِکرِ، مےٚ پٮ۪ٹھ گژھِ نہٕ شک تہِ کٲنٛسے۔ ییٖتِس کالس ما یِیہِ کانٛہہ، بہٕ ژھٕنے پنٕنۍ کاروٲیی کٔرِتھ۔ بہٕ ژھٕنے یِم زۄرٕلۍ تہٕ یہِ تٔژ سٮ۪کھ سٲرسٕے چھٔکِتھ، یِم مٔرمٕتۍ زۄرٕلۍ تہٕ یہِ تٔژ سٮ۪کھ۔ راتھ کیُتُے گژھن یِم غٲب، زن تہِ آسہِ نہٕ ییٚتہِ کِہیٖنۍ۔ نہ گژھِ کٲنٛسہِ شک تہٕ نہ باسہِ کٲنٛسہِ کینٛہہ۔